یہِ مول موج ییٚلہِ گُزرِ دُنیاہَس منٛز، اگر نہٕ اِنسانَن پنٛنِس مٲلِس ماجہِ سۭتۍ رُت سلوٗک چھُنہٕ کوٚرمُت کینٛہہ، ہیوٚکمُت چھُنہٕ کٔرِتھ کینٛہہ، گَرِ اوس نہٕ آسان کینٛہہ، ہیٚچھِن نہٕ کٔرِتھ، لۄکُٹ اوس، لۄکچارَس منٛز چھُ أمِس مول موج گُزریومُت۔ رسول اللہ صلی اللہ علیہ وسلم فرموو أمِس، یہِ ہیٚکہِ وۄنۍ تہِ مٲلِس ماجہِ سۭتۍ رُت سلوٗک کٔرِتھ، اَہَنٛدِ مرنہٕ پتہٕ تہِ۔ سُہ کیٛاہ گوٚو؟ یِم أمۍ سٕنٛدۍ قرض چھِ، تِم وٲلِن نکھٕ۔ أمۍ سٕنٛدۍ دوست احباب چھِ، تِمن سۭتۍ تھٲیِن محبت، تِمن سۭتۍ تھٲیِن وۄتھُن بِہُن۔ حضرت رسول عربی صلی اللہ علیہ وسلم فرمو، "إن أبر البر أن يصل الرجل أهل ود أبيه۔ إن أبر البر أن يصل الرجل أهل ود أبيه۔" نیکیو منٛز چھِ أکِس اولادس ساروی کھۄتہٕ بٔڑ نیکی یہِ زِ سُہ کرِ پننٮ۪ن والدینن یا پننٮ۪ن زِٹھٮ۪ن یا پننٮ۪ن ٹاٹھٮ۪ن ہٕنٛدٮ۪ن زٲنۍ کارن تہٕ محبوٗبن سۭتۍ رُت سلوٗک۔ کیٛاہ کرِ؟ رُت سلوٗک۔ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، اکہِ دۄہ آیہِ حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ سٕنٛدۍ فرزند ابو بردہ رضی اللہ تعالیٰ عنہ۔ کیازِ حضرت عمر رضی اللہ تعالیٰ عنہ ییٚلہِ مکہ پٮ۪ٹھ صحابہ کرامو مدینہ ہجرت کٔر، رسول اللہ صلی اللہ علیہ وسلم اوس پانہٕ ؤنۍ بھایی چارٕ بنوومُت صحابہ کرامن۔ انصار صحابہ ٲسۍ بٲے بنیمٕتۍ کمن ہٕنٛدۍ؟ مہاجرینن ہٕنٛدۍ۔ حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ ہٕنٛدۍ برادر آیہِ بناونہٕ کم؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ گوٚو یِم ٲسۍ اِکوٹے بسان۔ ییٚلہِ یِم وۄنۍ ییٚمہِ دُنیا درٛایہِ، حضرت عمر رضی اللہ تعالیٰ عنہ تہِ درٛاے ییٚمہِ دُنیا۔ اَتی بوٗزُکھ تِہِنٛدۍ فرزندن، یعنی حضرت عمر رضی اللہ تعالیٰ عنہ ہٕنٛدۍ فرزندن، حضرت عبداللہ، تِمو بوٗز حضرت بردہ ہسا چھُ مدینہ آمُت۔ یِم گٔے تٔمِس یورے، سلام کلام کوٚرہس، بڑٕ پُرتواق اندازس منٛز سمکھییس۔ پتہٕ فرمٲیس، بہٕ کیازِ آوُس یور؟ وجہ، کیازِ کہِ چون مول یُس اوس، ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، سُہ اوس میٲنِس مٲلِس کیٛاہ؟ دوس یا بوے۔ بوے اوس آمُت بناونہٕ۔ مےٚ چھُ نبی پاک صلی اللہ علیہ وسلم نِش بوٗزمُت زِ بہتریٖن نیکی چھِ اولاد سٕنٛدِ خٲطرٕ یہِ زِ سُہ ہسا کرِ پننِس مٲلِس ماجہِ ہٕنٛدٮ۪ن دوستن احبابن سۭتۍ رُت سلوٗک۔ یِمے حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، یِمن اوس اکھ غلام سۭتۍ، یِمن ناو اوس ابن دینار۔ یِم ٲسۍ اکہِ دۄہ سفر کران مکس قریب قریب آس پاس۔ اتہِ وٕچھُکھ اکھ صاحبہ اورٕ پکان۔ یِم ؤتھۍ تراز۔